یتھ ونن وٲلۍ ووٚن عبدالغنی شُپیانی رحمت اللہ علیہ، دوٚپُن، یوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ادٕ راے تہٕ نعوذ باللہ اسلام۔ ادٕ بہٕ زن پرنہٕ قرآنٕے زانٛہہ، ادٕ بہٕ زن کرنہٕ ہدایتہٕ خٲطرٕ زٕہٕے پنُن پان جدوجہدس اندر پیش، ادٕ بہٕ زن کرنہٕ ذِکرٕے زانٛہہ، ادٕ نوٚو رمضان ہیوٚتُن یُن، مےٚ زن آسہِ نہٕ یتھ ؤریس منٛز اکہِ لٹہِ تہِ پوٚرمُت قرآنِ پاک برابر۔ مےٚ چھا فِکرا؟ فِکر چھما؟ ژےٚ چھے فِکرا؟ میٲنِس نیٚچوِس چھا فِکر؟ میانہِ کورِ چھا فِکر؟ فِکر چھسا؟ نہ، فِکر چھس نہٕ۔ اوے ووٚن مولوی صٲبن، یوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وار یی نا۔ ییٚلہِ أسۍ اسلامس نِش گٔے کمزور تہٕ اَسہِ کیٛاہ گوٚو؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ اجتماع کمہِ خٲطرٕ؟ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ ییٚلہِ جوان وٕچھن ڈرگ ایڈکٹ بنیمٕتۍ، ییٚلہِ کورِ چٮ۪وان شراب، ییٚلہِ لڑکہٕ چٮ۪وان شراب، یتھ مسجد چھُ یہِ شرف، ییٚتھس چھُ سون مستقبل تۄہہِ سۭتۍ وابستہٕ۔ ییٚمہِ مسجد پٮ۪ٹھ چھُ سُہ پیغام نیران یُس سٲنِس مستقبلس کرِ عبدالآباد، دٔپِو انشاءاللہ۔ یُس سٲنِس مستقبلس تھایہِ آلویز آن دی ٹریک۔ اوے چھِ أسۍ مسجد بناوان، اوے ٲسۍ أسۍ متفکر، یہِ مسجد گٔژھ جلد از جلد گژھٕنۍ تعمیٖر، تاکہِ یُس سون مستقبل کالجس سۭتۍ وابستہٕ، تِمن میلہِ ہے ییٚتٮ۪نس قال اللہ، قال رسول اللہ۔ الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين۔ دیوان ابن مسلم سیم و زر است خدایا، دیوان ابن مسلم سیم و زر است خدایا، تعبیر تٔمۍ نوٚوُے کوٚر خارس شرس خدایا، تعبیر تٔمۍ نوٚوُے کوٚر خارس شرس خدایا۔ نہ تٔمِس فِکر عقیٖدٕچ، نہ تٔمِس چھُ مال عملن، نہ تٔمِس فِکر عقیٖدٕچ، نہ تٔمِس چھُ مال عملن۔ حاملِ قرآن حدیثُک مادہ پرست خدایا، حاملِ قرآن حدیثُک مادہ پرست خدایا۔ دیوان ابن مسلم سیم و زر است خدایا۔ عربس اندر پریشان، عجمس اندر پریشان۔ کربس اندر پریشان، عجمس اندر پریشان، کُنہِ جایہِ اُمتُک حال چھُنہٕ کُنہِ درس خۄدایا، کُنہِ جایہِ اُمتُک حال چھُنہٕ کُنہِ درس خۄدایا۔ واعظ، مفتی، لیڈر بولان چھُ بوٗلہِ بیوٚن بیوٚن۔ واعظ، مفتی، لیڈر بولان چھِ بوٗلہِ بیوٚن بیوٚن۔ رٲمٕژ کہن چھِ زن گاو منٛز بازرس خۄدایا۔ رٲمٕژ کہن چھِ زن گاو منٛز بازرس خۄدایا۔ خوف و ہراس گژھِ دوٗر، رومُت مقام یی پوٗر۔ خوف و ہراس گژھِ دوٗر، رومُت مقام یی پوٗر۔ شرط جبیں جُکاوُن چٲنِس برس خۄدایا۔ شرط جبیں جُکاوُن چٲنِس برس خۄدایا۔ ووٚتھ خالدس سٮ۪ٹھاہ اوٚش، تاریخ منٛز پوٚرُن ییٚلہِ۔ ووٚتھ خالدس سٮ۪ٹھاہ اوٚش، تاریخ منٛز پوٚرُن ییٚلہِ۔ کرتام اوس مسلمان سارنٕے سرس خۄدایا۔ کرتام اوس مسلمان سارنٕے سرس خۄدایا۔ دیوان ابن مسلم سیم و زرس خۄدایا۔ تعبیر تٔمۍ نوٚوُے کوٚر خٲرس شرس خۄدایا۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس وحدتس حق۔ درود و سلام، درود و رحمت، درود و عظمت ٲسِن سارنٕے انبیاء کرام، صلوات اللہ تعالیٰ علیہم اجمعین۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ گۄڈنِکہِ لٹہِ اَسہِ یہِ مسجد واریاہس حدس تام تعمیٖر گژھنہٕ پتہٕ اکھ دینی پروگرام مسجد ابراہیم جامع اہل حدیث کھاشی ٹنگس اندر۔ سون چھُ ایمان تہٕ اعلان، بندٕ کۭژاہ تہِ کوٗشش کرِ، مسلمان چھُ ییٚمہِ کتھِ ہُنٛد دعویدار، ببانگہِ دۄہل اعلان کرن وول، وما تشاءون إلا أن يشاء الله رب العالمين۔ بیٚیہِ یہِ تُہۍ یژھِو، تہِ ہیٚکہِ نہٕ سپدِتھ، الا، مگر سپدِ، ان یشاء اللہ رب العالمین، یہِ کینٛژھا یژھِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، یُس عالمیٖنن ہُنٛد رب۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کُنہِ منٛز شُمارے۔ ژٕ تہٕ بہٕ چھِ اعمالن تہِ کمزور، کردارن تہِ کمزور، اعتقادن تہِ کمزور۔ ییٚمہِ صاحب سٕنٛدِ عمرِ مبارکُک قسم ہوو ربِ کائناتن، لعمرک انہم لفی سکرتہم یعمہون۔ لعمرک انہم لفی سکرتہم یعمہون۔ سورہ ہجر کِس 72مِس آیتِ کریمس اندر قسم ہاوان رب، اور رب سُنٛد قسم ہاوُن چھُ امہِ چیٖزٕ کِس عظمتس پٮ۪ٹھ دلالت کران۔ ییٚلہِ کُنہِ چیٖزُک قسم رب ہایہِ، امہِ تل چھُ فکرِ تران اتھ چیٖزس چھِ عظمت اللہ تعالیٰ سٕنٛدِ دربار۔ اور رب چھُ قسم ہاوان، لعمرک، مےٚ چھُ چانہِ عمرِ مبارکُک قسم یا رسول اللہ صلی اللہ علیہ وسلم، انہم، بے شک یِم، لالبت، فی، منٛز، سکرتہم، پننِس مستس منٛز تہٕ مدہوشی منٛز ٲسۍ یِم، یعمہون، أنۍ سپٕدمٕتۍ، انٮ۪ن ہٕنٛدۍ پٲٹھۍ مست مدہوش۔ یہِ چھُ قومِ لوٗطُک تذکرٕ۔ یِم لواطت چہِ بٮ۪مارِ منٛز ٲسۍ، یِم پنٕنۍ نفسٲنی خواہش ٲسۍ پوٗرٕ کران مرد مردن سۭتۍ۔ یتھ سزا چھُ دۄشوٕنی موت، یتھ سزا چھُ دۄشوٕنی موت۔ مگر یِم ٲسۍ مستوراتن تراوان الگ، یِم ٲسۍ پنُن پان اتھ بربٲدی تہٕ تبٲہی تہٕ خرٲبی اندر پیش کران۔ ربن ییٚلہِ یہِ واقعہ کوٚر بیان پننِس رسول صلی اللہ علیہ وسلم ہس، سورہ ہجر کہِ حوالہٕ فرمونس، لعمرک انہم لفی سکرتہم یعمہون۔ مےٚ چھُ چانہِ عمرِ مبارکُک قسم، یِم سٲری ٲسۍ پننہِ امہِ انرکہِ کردارٕ مٔنٛزۍ پنٕنۍ لحظات و لمحات بسر کران۔ یِمن اوس نہٕ کٕہٕنۍ پرواہ، یِمن اوس نہٕ کٕہٕنۍ پرواہ کہِ اللہ بزرگ برترن یُس پیغمبر اسہِ کُن سوٗز علیہ الصلوۃ والسلام، سُہ ما چھُ اسہِ وعظ پران، سُہ ما چھُ اسہِ تبلیغ کران، سُہ ما چھُ اسہِ نصیحت کران۔ یِم ٲسۍ نہٕ ٹس سے مس گژھان کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز عظمت کٔر ربن بیان، مگر امہِ پتہٕ ووٚنُن پننِس رسولس تہِ، ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله۔ ولا تقولن، بیٚیہِ ٲسۍزیو نہٕ ہرگز ونان، لشيء، کُنہِ چیٖزس متعلق، إني فاعل ذلك غدا۔ ہرگز ٲسۍزیو نہٕ کُنہِ چیٖزس متعلق ونان، بہٕ کرٕ یہِ چیٖز پگاہ، مگر ونان ٲسۍزیو، إلا أن يشاء الله۔ ونان ٲسۍزیو، ییٚلہِ یژھِ ذاتِ پاکہِ حضرت اللہ۔ سٲنۍ کوٗشِش چھِ تیٚلہِ باراور ثٲبت سپدان، تیٚلہِ ہٮ۪کہٕ بہٕ کھوشی ٹٮ۪نٛگ جامع اہل حدیث مسجد ابراہیمس اندر یِن، ییٚلہِ یژھُن آسہِ ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے گوٚو اعتقاد، یِہوٚے گوٚو ایمان، یِہوٚے گوٚو اسلام، یِہوٚے چھُ گۄڈٕنیُک پوو۔ أتھۍ چھِ ونان ہدایت، أتھۍ چھِ ونان عقیدہ۔ یہِ کینٛژھا کائناتس اندر سپدان چھُ، تہِ چھُ سپدان بس بإذن اللہ۔ سٲنۍ کوٗشِش ہیٚکہِ تیٚلہِ کامیاب سپدِتھ، سٲنۍ کٲوِش ہیٚکہِ تیٚلہِ بار آور ثٲبت سپدِتھ، سٲنۍ گٲڑۍ چلاوٕنۍ ہیٚکہِ تیٚلہِ اَسہِ منزلس پٮ۪ٹھ واتنٲیِتھ، سٲنۍ زمیٖندٲری ہیٚکہِ تیٚلہِ اَسہِ فصل دِتھ، سون کارٕبار ہیٚکہِ اَسہِ تیٚلہِ نفع دِتھ، ییٚلہِ پنُن مدد، تائید تہٕ نصرت تھایہِ شٲمِل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو گوٚبرو، میانیو شفیقو، گۄڈنیُک چیٖز یُس ہیٚچھُن چھُ أکِس مُسلمانس، سُہ چھُ یِہوٚے اعتقاد ہیٚچھُن، سُہ چھُ یِہوٚے ایمان ہیٚچھُن، سُہ چھُ یِہوٚے اسلام ہیٚچھُن۔ امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ امہِ خٲطرٕ چھُ بار بار دعا منٛگُن، امہِ خٲطرٕ چھُ بار بار رجوع کرُن، امہِ خٲطرٕ چھُ بار بار زارٕ پار کرُن در دربارِ حضرت اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ کران اکثر دعا، تِم ٲسۍ کران، کینٛہہ دعا چھِ آمٕتۍ، تِم ٲسۍ کران تِم کثرت سان۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، مےٚ یُس دعا وُچھ کثرت سان منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس دعا اوس؟ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ میٲنۍ گوٚبرۍ تہِ تھاین یہِ دعا یاد، میٲنۍ شفیق تہِ تھاین یہِ دعا یاد۔ سُہ کُس دعا اوس؟ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ سٲری الفاظ چھِ اکھ اکھ خطبہٕ۔ منٛگان اوسُس، اے پروردگارا، بہٕ چھُسے ژےٚ سوال کران، بہٕ چھُسے ژےٚ توفیق منٛگان، بہٕ چھُسے ژےٚ کران زارٕ پار۔ أسألك، مےٚ کر عطا۔ کیٛاہ کرکھ مےٚ عطا؟ الهدى والتقى والعفاف والغنى۔ ژور چیٖز۔ پروردگارا، مےٚ کٔرزِ اسلامُک ہدایت عطا۔ پروردگارا، مےٚ کٔرزِ تقوی عطا۔ پروردگارا، مےٚ کٔرزِ پاک دامنی عطا۔ پروردگارا، مےٚ کٔرزِ کائناتس اندر دل غنی پیش۔ مےٚ کٔرزِ غنا عطا۔ مےٚ کٔرزِ دلٕچ دولت عطا۔ مےٚ کٔرزِ دُنیہٕچ دولت عطا۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ اکھ اکھ لفظ چھُ اکھ اکھ خطبہٕ۔ ییٚلہِ أسۍ تقواہس پٮ۪ٹھ کتھ کرو، اتھ لگہِ واریاہ وقت۔ ییٚلہِ أسۍ پاک دامنی پٮ۪ٹھ کتھ کرو، اتھ لگہِ واریاہ وقت۔ ییٚلہِ أسۍ دل کِس غناہس پٮ۪ٹھ، دل غنی آسنس پٮ۪ٹھ کتھ کرو، اتھ لگہِ واریاہ وقت۔ مگر تقوی برونٛٹھ، پاک دامنی برونٛٹھ، دل غنی آسنہٕ برونٛٹھ، یِمن سارنٕے چیٖزن چھِ تیٚلہِ شوٗب، ییٚلہِ گۄڈٕ ہدایت آسہِ۔ ییٚلہِ گۄڈٕ کیٛاہ آسہِ؟ ییٚلہِ گۄڈٕ ایمان آسہِ، ییٚلہِ گۄڈٕ اسلام آسہِ۔ خبر کوٗتاہ ٲسۍتن پاک دامن اکھ انسان، خبر کوٗتاہ ٲسۍتن سخی اکھ انسان، خبر کوٗتاہ ٲسۍتن صلہ رحمی کرن وول اکھ انسان، خبر کوٗتاہ ٲسۍتن ظٲہری طور متقی تہٕ پرہیزگار اکھ انسان، مگر اگر نہٕ ہدایت آسہِ، شوٗب چھسا؟ اگر نہٕ اسلام آسہِ، شوٗب چھسا؟ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام کوٚرُن قبول۔ کیٛاہ کوٚرُن قبول؟ اسلام۔ ناو اوسُس حکیم بن حزام، حکیم بن حزام رضی اللہ تعالیٰ عنہ۔ تُہۍ تھٲیزیو گوٚبرۍ میٲنۍ یاد۔ یِہوٚے چھُ سُہ یِوان ماننہٕ تاریخس منٛز، ییٚمِس ونان چھِ مولوٗدِ کعبہ۔ مولوٗدِ، یُس زامُت چھُ کعبۃ اللہس منٛز۔ أمۍ سٕنٛز موج ژایہِ وٮ۪سن سۭتۍ کعبۃ اللہس منٛز۔ تٔمِس کوٚرُن کعبۃ اللہس منٛزٕے زچگی ہُنٛد تکلیف، ڈیلیوری ہُنٛد تکلیف، دردِ زیہ یتھ أسۍ ونان چھِ۔ کٲشِر چھِ ونان اتھ خلٲسۍ ہُنٛد دود، تی چھا ونان؟ یی چھِ ونان، یہِ چھِ کٲشِر پنٕنۍ لینگویج۔ البتہ ادب چھُ زچگی ہُنٛد تکلیف، دردِ زیہ، خلٲصی ہُنٛد تکلیف۔ أمِس کوٚرُن تیُتھ تکلیف، موقعہٕ آیہِ نہٕ یہِ نٮ۪بر کڑنس کینٛہہ، چمڑو ٹُکر آو اننہٕ، سُہ آو اتھس بچھاونہٕ، أمۍ دِژ بچس ولادت کعبۃ اللہس منٛز۔ یہِ بچہٕ چھُ زامُت کعبۃ اللہس منٛز، أمِس چھِ ونان مولوٗدِ کعبہ۔ کیٛاہ چھِس ونان؟ مولوٗدِ کعبہ۔ ناو چھُس حکیم بن حزام رضی اللہ تعالیٰ۔ أمِس گٔیاے پۄپھ خدیجۃ الکبریٰ رضی اللہ تعالیٰ۔ أمی ہیوٚت مٔلۍ زید بن حارثہ رضی اللہ تعالیٰ۔ یہِ چھِ تاریٖخ، یہِ تھٲیزیو تُہۍ پنٕنۍ یاد۔ أمی چھُ ہیوٚتمُت بازرس منٛز، منڈی منٛز مٔلۍ زید بن حارثہ رضی اللہ تعالیٰ عنہ۔ أمۍ دیُت یہِ غلام تحفتاً پننہِ پۄپھِ۔ پۄپھ کۄس ٲسٕس؟ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ لایو کٔرۍزیو نہٕ کٕہٕنۍ گوٚبُر میون۔ اگر تُہۍ ریکارڈ کٔرِو، کٔرِو، مگر لایو کٔرۍزیو نہٕ۔ سُہ چھُ گۄناہ۔ تیٚلہِ گژھو بہٕ سوال کرُن۔ ییٚتہِ نہٕ تتہِ۔ ییٚتہِ زن مٲنِو نہٕ تُہۍ، مگر تتہِ کرو بہٕ سوال، بہٕ دپہو، ہے، مےٚ ونیاوٕ لایو کٔرۍزیو نہٕ کینٛہہ، اس لیے تھٲیزیو تُہۍ گوٚبٕرۍ میٲنۍ، اگر تُہۍ ریکارڈ کٔرِو پننہِ جایہِ، مگر لایو کٔرۍزیو نہٕ، کیازِ ییٚتہِ چھِنہ واریاہ یِم ڈبہٕ، یِمے ہاین تۄہہِ پتہٕ، سورُے ہاین۔ میانیو عزیزو، میانیو شفیقو، حکیم بن حزام، أمۍ ہیوٚت مٔلۍ زید بن حارثہ، أمۍ دیُت یہِ تحفہٕ کٔمِس؟ پننہِ پۄپھِ۔ پۄپھ کۄس ٲسٕس؟ خدیجۃ الکبریٰ رضی اللہ۔ ییٚلہِ وۄنۍ خاندر سپُد خدیجہس کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس چیٖز مالنہِ منٛز ٹوٹھ چھُ آسان، سُہ چھُ انان، وٲروِ منٛز ٹوٹھ چھُ آسان، سُہ کوٚت چھُ انان سۭتۍ؟ کورِ یُس چیٖز ساروی کھۄتہٕ پسند آسہِ، سۄ چھِ چیٖز سۭتۍ انان۔ کوٚت؟ مالیُن۔ کوٚت انان؟ خدیجہس اوس ٹوٹھ، أمۍ ٲسۍ وٕچھمُت أمۍ سُنٛد اخلاق، أمۍ سٕنٛدۍ عادات، أمۍ سٕنٛدۍ اطوار۔ یہِ آیہِ نہٕ کُنی زٔنۍ کینٛہہ۔ ییٚلہِ أمِس خاندر کوٚرُکھ، أمۍ اوٚن سۭتۍ زید بن حارثہ، زید بن رضی اللہ تعالیٰ۔ اور یہِ گوٚو تیوٗت ٹوٹھ پننیو اخلاقو تہٕ پننیو آدابو سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو تیوٗتاہ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم حض کُس؟ زید بن حارثہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس ووٚنُکھ، یہِ گوٚو نہٕ وۄنۍ زید بن حارثہ، أمِس چھُ تیوٗتاہ رچھان، أمِس چھُ تیوٗتاہ رچھان۔ لُکو ووٚن، أمِس چھُ تیوٗت پیار کران محمد صلی اللہ علیہ۔ لُکھ چھِ وَنان، زید بن محمد صلی اللہ علیہ۔ کیٛاہ چھِ وَنان؟ زید بن محمد صلی اللہ علیہ وسلم۔ مگر ربن ووٚن، ادعوهم لآبائهم هو أقسط عند ربهم۔ کۭتیاہ مسلہٕ درٛایہِ؟ یہِ چھُ گۄڈٕنیُک پروگرام، اَوَے چھُس بہٕ تھوڑا اِلابریٹ کران۔ تۄہہِ آسِوٕ یہِ بوٗزمُت، بہٕ چھُس یادٕے یوت پاوان۔ کیازِ؟ یِم چیٖز آسنو تۄہہِ پننٮ۪ن علماہن نِش بوٗزمٕتۍ، یِم ییٚتہِ خطبہٕ دِوان، باقٕے بسم اللہ مسجد منٛز خطبہٕ دِوان، باقٕے جاین خطبہٕ دِوان، عزت و وقار کٔرنکھ تۄہہِ سان، مےٚ سان عطا ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ آسنو یِم سٲری چیٖز بوٗزمٕتۍ، بہٕ پاوٕ یادٕے یوت۔ کیازِ؟ اجتماع چھُ اَمے خٲطرٕ آسان، وذکر فإن الذکریٰ تنفع المؤمنین۔ یاد دہانی ٲسۍزیو کران، یاد دہانی چھِ مومنس واتناوان فٲیدٕ۔ امہِ سۭتۍ چھُ نالیجبل ون بنان، امہِ سۭتۍ چھِ ڈیپتھ گژھان حٲصِل، امہِ سۭتۍ چھِ وِجنری بنان، امہِ سۭتۍ چھِ انسانس ایکسپوجر گژھان، امہِ سۭتۍ چھُ انسان علمہٕ وول بنان۔ أتھۍ چھِ ونان اسلامک نالیج، أتھۍ چھِ ونان۔ ژےٚ تہٕ مےٚ اگر صُبحن پتہٕ ٹِٹ بِٹس پرٛژھن about our religion, about our Islam، أسۍ ییٚلہِ بوزو، امہِ پتہٕ کرو یہِ ذہنس اندر نقش، تہٕ بیٚیہِ گژھِ تھاوُن یاد، یُس تہِ چیٖز نوٚو بوزِ انسان جمعہس پٮ۪ٹھ، اجتماعس اندر، سُہ گژھِ کرُن رایٹ ڈاوُن۔ کیٛاہ گژھِ کرُن؟ رایٹ ڈاوُن، سُہ گژھِ لیکھُن۔ تۄہہِ چھو پتہ کیٛازِ گژھِ لیکھُن؟ علماء چھِ ونان، قیدوا العلم بالکتابہ۔ مےٚ چھُ وٕنکیٚنس تہِ یہِ پنُن کردار، یُس تہِ بہٕ نوٚو چیٖز بوزٕ کٲنٛسہِ عٲلمس نِش یا پرٕ کانٛہہ نوٚو چیٖز کِتابہِ اندر، بہٕ چھُس سُہ رایٹ ڈاوُن کران۔ امہِ سۭتۍ چھِ نالیج بڑان، بیٚیہِ چھُ یہِ روزان یاد، بیٚیہِ چھُ روزان یہِ مرنہٕ پتہٕ صدقے جاریہ، مرنہٕ پتہٕ صدقے۔ ییٚلہِ تُہۍ ڈایری مینٹین کٔرِو، ییٚلہِ تُہۍ گُزرِو، بہٕ گُزرٕ، تمہِ ڈایری نِش تُلن میٲنۍ اولاد فٲیدٕ۔ صدقہ جاریہ یُس چھُنہ قرآنن ووٚنمُت، صدقہ جاریہ یُس حدیثن چھُنہ ووٚنمُت، گوٚبرۍ میٲنۍ تھاوان یاد۔ اتھ چھُ لیکھان، یُس زن مسجد قباہس چھُ امام، مسجد قباہس یُس امام چھُ، سُہ چھُ لیکھان، صدقہ جاریہ چھُنہٕ ضروٗری کینٛہہ أکۍ انسانن آسہِ یونیورسٹی بنٲومٕژ۔ اکھ انسان بنہِ علامت الدہر، اکھ انسان بنہِ شاید فلاسفر، پروفیسر، لیکچرر۔ ہر ایک کے لیے یہ لازمی نہیں ہے، ہر ایک پروفیسر نہیں بن سکتا ہے، ہر ایک IPS نہیں بن سکتا ہے، IAS نہیں بن سکتا ہے، ہر کوئی کمپیٹیٹو ایگزام کوالیفائی نہیں کر سکتا ہے۔ It depends upon luck. یہِ گژھِ اللہ تعالیٰ ہن آسُن قسمت تھوٚومُت۔ مگر أسۍ منٛگو، أسۍ گژھو اللہ تعالیٰ ہس منٛگن وٲلۍ آسٕنۍ۔ رۄبس منٛگو أسۍ، پروردگارا، یِمن گوٚبرن یہِ خواب چھُ، تِمن کر سُہ شرمندے۔ یِم یژھان چھِ بنُن، اللہ تعالیٰ بنٲیِن تِمن بوٚڑ افسر تہٕ پتہٕ دِیِنکھ اللہ تعالیٰ انسٲنیتس بالعموم تہٕ مسلمانن بالخصوص خدمت کرنُک توفیق عطا ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کیٛاہ ووٚن مےٚ؟ قیدوا العلم بالکتابہ۔ اگر علم چھُ قٲد کرُن، اگر علم چھُ بند کرُن، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ لیکھُن۔ تیٚلہِ کیٛاہ چھُ لیکھُن؟ کیٛازِ؟ یۄس اسلامٕچ گۄڈٕنِچ وحی گٔے نٲزِل۔ میٲنۍ گوٚبرۍ تھاوان یاد، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ، اوے کوٚر مےٚ یِم تھوڑا بیان۔ تتھ منٛز چھِ ترٛٮ۪شوَے لفظ آمٕتۍ۔ یۄس گۄڈٕنِچ وحی گٔے نٲزِل۔ ناظمِ ضلع، صدر تحصیل صٲب، گُلزار صٲب، یِم یِن برونٛہہ کُن، یِم یِن برونٛہہ کُن۔ ناظمِ ضلع صٲب، صدر تحصیل صٲب، الطاف صٲب وغیرہ، یِم انن برونٛہہ کُن تشریف۔ رۄب کَرِوٕ خیر و برکتس اندر جاے۔ میانیو عزیزو، یۄس گۄڈٕنِچ وحی گٔے نٲزِل، سۄ کیٛاہ گٔے؟ سورہ علق۔ کٔژ آیات؟ کٔژ آیات؟ پانٛژھ آیات۔ کٔژ آیات؟ اقرأ باسم ربک الذی خلق، خلق الانسان من علق۔ مگر تُہۍ پٲوزیو مےٚ یاد، پاوُن گژھِ یاد۔ فرمووُکھ، ییٚلہِ گۄڈٕنیتھ ٲسۍزیو قرآن پران، گۄڈٕ ٲسۍزیو پران، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ امیُک مطلب گوٚو، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم الذی علم بالقلم۔ ترٛےٚ لفظ آیہِ۔ اقرأ، علم، القلم۔ کٔژ لفظ آیہِ؟ اقرأ، پڑھیے، ٹو ریڈ۔ علم، ٹو نو۔ علم، ٹو نو۔ ترٛیٚیِم آو القلم، ٹو رائٹ۔ گۄڈٕنِچے وحی منٛز دیُت رۄبن ترٛےٚ پیغام۔ دوٚپُن، تُہۍ بٔنِو پرن وٲلۍ، تُہۍ بٔنِو زانن وٲلۍ، تُہۍ بٔنِو لیکھن وٲلۍ۔ یۄس گۄڈٕنِچ وحی گٔے نٲزِل، اُمتس آو گۄڈٕنِچے وحی منٛز پیغام دِنہٕ۔ اگر تۄہہِ اصلاح چھُ کرُن پننِس معاشرس، سُہ کمہِ سۭتۍ گژھِ؟ ییٚلہِ تۄہہِ قلم آسہِ اتھس کٮ۪تھ، ییٚلہِ تُہۍ نالیجبل ون ٲسِو، ییٚلہِ تُہۍ پرن وٲلۍ ٲسِو، ییٚلہِ تُہۍ ہیٚچھن وٲلۍ ٲسِو، بحث نہٕ کینٛہہ، مناظرٕ نہٕ کینٛہہ، أکِس اکھ تیز نہٕ کینٛہہ، أکِس اکھ تنقید نہٕ کینٛہہ، أکِس اکھ تنقیص نہٕ کینٛہہ، أکِس اکھ تحقیر نہٕ کینٛہہ، أکِس اکھ ڈاؤن کرنُک کردار نہٕ کینٛہہ، اکھ ڈِفیم کرنُک کردار نہٕ کینٛہہ۔ نہ، یہِ کردار چھُنہٕ معاشرٕ خٲطرٕ اصلٲحی پروگرام۔ آتِ کُلِّ ذی حقٍ حقہ، پرٛٮ۪تھ کٲنٛسہِ حقدارس گژھِ پنُن حق دیُن۔ یُس ییٚمیُک مستحق آسہِ، ڈِزرو ون آسہِ، یُس زیُٹھ آسہِ۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ لوٚگ ذہنس منٛز مےٚ یہِ چیٖز تہٕ اوے بوو تۄہہِ نِش۔ تتہِ چھُ ہٲیِتھ الخیر، الخیر۔ بیٚیہِ چھُ ہٲیِتھ حدیثس منٛز البرکت۔ یہِ لگہِ وۄنۍ تۄہہِ گوٚبرن میانٮ۪ن بکار۔ فرمو، خیر تہِ چھُ مع اکابرکم، یِم تۄہہِ زِٹھۍ آسنو۔ زِٹھٮ۪ن ٲسۍزیو عزت کران۔ مسجد چھِ امے موٗجوٗب، جمعہ چھُ امے موٗجوٗب، اجتماع چھُ امے موٗجوٗب۔ یِم تۄہہِ لۄکٕٹۍ چھِو، تُہۍ کیٛاہ کٔرِو؟ اگر تۄہہِ خٲر چھُو ضروٗرت، اگر تۄہہِ برکت چھو ضروٗرت، یہِ کتہِ میلہِ؟ یُتھ نہٕ زِٹھِس ٲسِو وُکر نہناوان، یُتھ نہٕ زِٹھِس ٲسِو خجل خٲری کران، یُتھ نہٕ زیُٹھ ٲسِن بے عزت کران۔ اگر خٲر چھُو ضروٗرت، اگر برکت چھو ضروٗرت، یہِ کتہِ تھس چھُ؟ الخیر مع اکابرکم۔ البرکۃ مع اکابرکم، مگر زِٹھن چھُ حُکم کرنہٕ آمُت۔ کٲنٛسن تھٲوزیو شفقت، کٲنٛسن کٔرزیو محبت، کٲنٛسن کٔرزیو پیار، کٲنٛسن سۭتۍ کٔرزیو خیر و بلٲیی ہُنٛد کردار۔ یِتھ پٲٹھۍ کوٚر زید بن حارثہ سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ کیُتھ خیر، کِژھ بلٲیی، کیُتھ پیار، کیُتھ محبت۔ لُکن والٮ۪ن، وٕچھن والٮ۪ن گوٚو پننہِ جایہِ ییٚمہِ چیٖزُک تحقیٖق۔ یِمو دوٚپ، وۄنۍ وَنو نہٕ أمِس زید بن حارث، وۄنۍ وَنو زید بن محمد صلی اللہ علیہ۔ مگر ییٚلہِ أسۍ سورہ احزاب چھِ پران، کیٛاہ چھِ پران؟ سورہ احزابس منٛز چھُ آمُت، ادعوہم لآبائہم۔ یِم زیدس چھِ ونان زید بن حارثہ بجایہِ زید بن محمد صلی اللہ علیہ وسلم، یِمن کٔرِو تصحیح، یِمن کٔرِو کریکشن، یِم کٔرِوکھ رائٹ، یِم کٔرِوکھ صحیح۔ کِتھ پٲٹھۍ کٔرِوکھ صحیح؟ ادعوہم لآبائہم۔ پیار گوٚو پوٚز، محبت گوٚو پوٚز، مگر یُس کانٛہہ کورِ مول انہِ کٲنٛسہِ گوٚبرس پننہِ خدمت خٲطرٕ، یتھ أسۍ گرِ پٮ۪ٹھ چھِ ونان آز، کیٛاہ چھِس ونان؟ یا منٛگتہٕ چھِس ونان، یا کیٛاہ چھِس ونان؟ أمِس چھُ کورے یوت، یہِ انہِ وۄنۍ کٲنٛسہِ خدمت خٲطرٕ، خدمت خٲطرٕ ہٮ۪کون أنِتھ، خدمت خٲطرٕ ہٮ۪کون أنِتھ، مگر تٔمِس ہٮ۪کو نہٕ پیرنٹیج بدلٲیِتھ۔ زٕ مسلہٕ تھٲیزیو تُہۍ یاد۔ اگر کٲنٛسہِ کورے یوت چھِ، یہِ ہیٚکہِ کٲنٛسہِ لڑکس أنِتھ خدمت خٲطرٕ گرے، البتہٕ نہ ہیٚکہِ تٔمِس یہِ مٲلۍ سٕنٛز ناو بدلٲیِتھ، نہ ہیٚکہِ یہِ وٲرِث تٔمِس بنٲیِتھ، البتہٕ ہیٚکہِ تٔمۍ سٕنٛدِس حقس منٛز وصیت کٔرِتھ۔ تٔمۍ سٕنٛدِس حقس منٛز کیٛاہ ہیٚکہِ؟ وصیت کۭتِس ہیٚکہِ کٔرِتھ؟ یاد تھٲیزیو سۄ تہِ۔ وصیت ہیٚکہِ کٔرِتھ ترٛیٚیمِس حصس تام۔ اگر أمِس رۄپیہِ لچھ چھُ، 33,000 تام ہیٚکہِ وصیت کٔرِتھ أمِس گوٚبرٕ سٕنٛدِس حقس منٛز، ییٚمِس أمۍ خدمت ہیٚژ 30 ؤرین، 20 ؤرین، أمِس چھِ زٔمیٖنس 3 کنال، یہِ ہیٚکہِ اَکہِ کنالٕچ وصیت کٔرِتھ، یُس لڑکہٕ أمۍ خدمت خٲطرٕ اوٚنمُت۔ 2 کنالن ہیٚکہِ نہٕ یہِ وصیت کٔرِتھ کینٛہہ، 1.5 کنالس ہیٚکہِ نہٕ یہِ وصیت کٔرِتھ کینٛہہ۔ تِم 2 کنال ترن أمۍ سٕنٛدٮ۪ن وٲرِثن، تِم کوٗر چھا یا نیٚچوٗ تہِ سوٗز سُہ اَمہِ پتہٕ رۄبِ کائنات۔ میانیو عزیزو، میانیو شفیقو، ییٚلہِ أمۍ صاحبن، ییٚمِس ونان چھِ حکیم بن حزام، ییٚلہِ أمۍ اسلام کوٚر قبول تہٕ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، چھو پتہ أمۍ کیٛاہ ووٚن؟ مےٚ ووٚن، ایمان چھِ عظمت، اسلام چھِ عظمت، اعتقاد صحیح آسُن چھِ عظمت۔ گۄڈٕ گژھِ آسُن ایمان، تقویٰ برونٛٹھ، پاک دامنی برونٛٹھ، دل غنی آسنہٕ برونٛٹھ۔ أتھۍ چھُس بہٕ تشریح کران۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، مےٚ چھِ کٔرمٕژ دورِ جاہلیتس اندر تہِ کینٛہہ نیکی۔ نیکی کیٛاہ چھَن کٔرمٕژ؟ یاد تھٲیزیو۔ دوٚپُن، صدقۃ او عتاقات وصلۃ رحم۔ مےٚ چھِ کٔرمٕژ اسلام اننہٕ برونٛٹھ تہِ کینٛہہ کامہِ، یا رسول اللہ صلی اللہ علیہ۔ تِمن کامٮ۪ن منٛز چھُ مےٚ اکھ کٲم، بہٕ چھُس اوسمُت صدقہٕ کران، خیرات کران، غریٖب کھیاوان تہٕ چاوان، غریٖب کھیاوان تہٕ۔ محدثین چھِ شرحس منٛز لیکھان، أمۍ سٕنٛز دیگچہِ، أمۍ سٕنٛز لیٚج ٲس تیٖژاہ بٔڑ، ییٚمہِ منٛز غریٖب ٲسۍ کھیاونہٕ یِوان، غریٖبن ٲس شِکم سیٖری کرنہٕ یِوان، تتھ لیٚجہِ ٲس پٮ۪وان ہیٚڑ لاگٕنۍ۔ کیٛاہ ٲس پٮ۪وان لاگٕنۍ؟ اَدٕ اوس تَمہِ منٛز یِوان کھٮ۪ن چٮ۪ن کڑنہٕ، سُہ اوس یِمن غریٖبن تہٕ غُرباتن یِوان بٲگراونہٕ۔ مےٚ حض چھُ کوٚرمُت دورِ جاہلیتس منٛز صدقہٕ، نمبر 1۔ نمبر 2، او عتاقۃ، مےٚ چھِ کٔرمٕژ واریاہ گردن آزاد۔ سُہ وَنہٕ بہٕ برونٛٹھ کُن۔ مےٚ چھے کٔرمٕژ واریاہ گردن آزاد۔ گٔے زٕ چیٖز۔ مےٚ چھِ کٔرمٕژ وصلۃ رحم، مےٚ چھِ کٔرمُت رشتہٕ دارن سۭتۍ حسنِ سلوک۔ بہٕ اوسُس بیٚنٮ۪ن واتان، ماسن واتان، پۄپھن واتان، پِترن واتان، مامن واتان۔ بہٕ اوسُس سارنٕے رشتہٕ دارن ہُنٛد حق نکھٕ والان۔ یا رسول اللہ صلی اللہ علیہ وسلم، فهل فيها من أجر؟ فهل فيها من أجر؟ مےٚ ؤنِو، مےٚ میلیا تِمن کامٮ۪ن ہُنٛد اجر اسلام اننہٕ پتہٕ؟ وۄنۍ مےٚ اسلام کوٚر قبوٗل، مگر یہِ مےٚ اسلام برونٛٹھ چھُ کوٚرمُت صدقہٕ، یہِ مےٚ اسلام برونٛٹھ چھُ کوٚرمُت گردنہِ عادات، یہِ مےٚ اسلام اننہٕ برونٛٹھ چھُ کوٚرمُت رشتہٕ دارن سۭتۍ رُت سلوٗک، فهل فيها من أجر؟ مےٚ میلے یِمن کامٮ۪ن ہُنٛد اجر در دربارِ حضرت اللہ؟ أمِس کیٛاہ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، أسلمت على ما سلف من خير۔ ژٕ کیٛاہ اجر ژھانڈان؟ ژٕ کیٛاہ مٔزوٗرۍ ژھانڈان؟ ژےٚ دیُت یا کمٕے انعام تہٕ اکرام ربِ کائناتن؟ ژےٚ دیُت یا کمٕے عزت ربِ کائناتن؟ فرمونس، أسلمت على ما سلف من خير۔ یُس چون یہِ سیٖنہٕ مٕژراونہٕ آو، یُس چون یہِ سیٖنہٕ کھولنہٕ آو، یُس یہِ چٲنۍ ذات منتخب کرنہٕ آیہِ، ژےٚ پوٚرُتھ أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ ژےٚ اوٚنُتھ اسلام، ژےٚ اوٚنُتھ ایمان، ژےٚ گوٚوُے اعتقاد صحیح، ژٕ گوٚکھ ہدایتہٕ سۭتۍ مالا مال۔ ژےٚ چھےٚ پتہ، چٲنۍ ہی چھِ واریاہ یتھ زمانس اندر، یتھ دُنیاہس اندر، یتھ کائناتس اندر، یتھ شہرس اندر، یتھ أنٛدۍ پٔکِس اندر، چانہِ کھۄتہٕ زیادٕ حسین و جمیل، چانہِ کھۄتہٕ زیادٕ قد و قامت تھاون وٲلۍ۔ مگر ژےٚ کیازِ دیُتُے اسلام اننُک توفیق پروردگارن؟ شاید گوٚوُے ژےٚ یِمن کامٮ۪ن پٮ۪ٹھ مہربان ذاتِ پاکہِ حضرت اللہ۔ اوے اوٚنُتھ ژےٚ ایمان، ژےٚ چھُے یِمن کامٮ۪ن پٮ۪ٹھ مہربان گوٚمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ أمۍ ایمانٕچ، اسلامٕچ، ہدایتٕچ عظمت بوٗز تہٕ أمۍ ووٚن یورٕ، أمِس چھُ یورٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم، أسلمت على ما سلف من خير، أسلمت على ما سلف من خير۔ ژےٚ کوٚرُتھ اسلام اوے موٗجوٗب قبوٗل، شاید گوٚوُے ژےٚ یِمن کامٮ۪ن پٮ۪ٹھ مہربان پروردگار۔ ییٚلہِ أمۍ یہِ بوٗز، اسلامس چھِ ییٖژاہ عظمت تہٕ واپس ووٚنُن، فوالله لا أدع شيئا صنعته في الجاهلية إلا فعلته في الإسلام مثله۔ وۄنۍ بوٗزِو میون تہِ اعلان، مےٚ چھُ رۄبہٕ سُنٛد قسم، یِم کامہِ مےٚ دورِ جاہلیتس منٛز چھِ کَرِمٕژ، تِم کامہِ کَرٕ بہٕ ضروٗر اگر زندگی کوٚرُم وفا۔ یوٚتام بہٕ زِندٕ روزٕ، توٚتام کرے بہٕ تِم کامہِ برابر، یِم کامہِ مےٚ دورِ جاہلیتس منٛز چھِ کَرِمٕژ۔ اوے چھُ عروہ بن زبیر کران بیان، یِہوٚے چھُ سُہ صحابی ییٚمِس 120 ؤری عمر دِژ پروردگارن۔ کۭژاہ؟ 120 ؤری۔ 60 ؤری دِژنس قبل از اسلام، 60 ؤری دِژنس بعد از اسلام۔ 60 ؤری چھِن گُزٲرمٕتۍ دورِ جاہلیتس منٛز، 60 ؤری گُزٲرِن اسلام اننہٕ پتہٕ۔ یِم دورِ جاہلیتس منٛز 60 ؤری گُزٲرِن، تتھ منٛز تہِ کرن 100 گردنہِ آزاد۔ کۭژاہ کرن آزاد؟ 100 گردنہِ آزاد۔ تتھ منٛز تہِ کٔرِن 100 اوٗنٹ فی سبیل اللہ۔ یِم 60 ؤری گُزٲرِن اسلام اننہٕ پتہٕ، تتھ منٛز تہِ کرن 100 گردنہِ آزاد، 100 نفر آزاد، 100 اوٗنٹ دِتِن فی سبیل اللہ۔ کیازِ وعدٕ کوٚرُن، ییٚلہِ مےٚ اسلام دیُت رۄبِ کائناتن، وۄنۍ کرے بہٕ زیادٕ زیادٕ اتھ پٮ۪ٹھ شُکر گُزٲری یا رسول اللہ صلی اللہ علیہ۔ مگر سٲنۍ کیٛاہ حالت؟ اسہِ چھُ اسلام زونمُت معموٗلی۔ یتھ ونن وٲلۍ ووٚن عبدالغنی شُپیانی رحمت اللہ علیہ، دوٚپُن، یوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ادٕ رٲے تہٕ نعوذ باللہ اسلام۔ ادٕ بہٕ زن پرنہٕ قرآنٕے زانٛہہ، ادٕ بہٕ زن کرنہٕ ہدایتہٕ خٲطرٕ زٕہٕے پنُن پان جدوجہدس اندر پیش، ادٕ بہٕ زن کرنہٕ ذِکرٕے زانٛہہ، ادٕ نوٚو رمضان ہیوٚتُن یُن، مےٚ زن آسہِ نہٕ یتھ ؤریس منٛز اکہِ لٹہِ تہِ پوٚرمُت قرآنِ پاک برابر۔ مےٚ چھا فکرا؟ فکر چھما؟ ژےٚ چھے فِکرا؟ میٲنِس نیٚچوِس چھا فِکر؟ میانہِ کورِ چھا فِکر؟ فِکر چھسا؟ نہ، فِکر چھس نہٕ۔ اوے ووٚن مولوی صٲبن، یوٚت تک سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وار یی نا۔ ییٚلہِ أسۍ اسلامس نِش گٔے کمزور تہٕ اَسہِ کیٛاہ گوٚو؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزو چھُ یا رب، کانٛژھا بکار یی نا۔ اجتماع کمہِ خٲطرٕ؟ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ ییٚلہِ جوان وٕچھن ڈرگ ایڈکٹ بنیمٕتۍ، ییٚلہِ کورِ چٮ۪وان شراب، ییٚلہِ لڑکہٕ چٮ۪وان شراب، یتھ مسجد چھُ یہِ شرف، ییٚتھس چھُ سون مستقبل تۄہہِ سۭتۍ وابستہٕ۔ ییٚمہِ مسجد پٮ۪ٹھ چھُ سُہ پیغام نیران یُس سٲنِس مستقبلس کرِ عبدالآباد، دٔپِو انشاءاللہ۔ یُس سٲنِس مستقبلس تھایہِ آلویز آن دی ٹریک۔ اوے چھِ أسۍ مسجد بناوان، اوے ٲسۍ أسۍ متفکر، یہِ مسجد گٔژھ جلد از جلد گژھٕنۍ تعمیٖر، تاکہِ یُس سون مستقبل کالجس سۭتۍ وابستہٕ، تِمن میلہِ ہے ییٚتٮ۪نس قال اللہ، قال رسول اللہ صلی اللہ علیہ۔ اوے اوس بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ وۄنۍ کیٛاہ چھُ سون مقصد؟ ییٚمہِ تارٕ توٚر مُسلمان، تمہِ تارُکُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ سٲنۍ اسلاف ییٚمہِ سۭتۍ گٔے کامیاب، سٲنۍ سلف ییٚمہِ سۭتۍ گٔے کامیاب، تِمن نِش کیٛاہ اوس؟ تِمن نِش اوس یِہوٚے ہدایت، تِمن نِش اوس یِہوٚے اسلام۔ پتہٕ مت اوس تن تِمن زیادٕ جاہ و حشمت، پتہٕ زن اوس نہٕ تِمن بٔڑۍ بٔڑۍ بنگلہٕ، پتہٕ زن ٲسۍ نہٕ تِمن اَسی پۄشاک۔ تتہِ چھُ ونان حضرت جابر، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان، 70 زانکھ بہٕ، 70۔ امام بخاریَن تہِ اوٚنمُت، امام مسلمن تہِ اوٚنمُت۔ وأينا كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ گوٚبرۍ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ وأينا كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ 70 ٲسۍ أسۍ تِم، یِمن دوٚیِم پلوٕے اوس نہٕ لاگنہٕ خٲطرٕ۔ 70 صحابہ کرام، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم۔ أکسٕے ژادرِ منٛز تہِ چھِ نماز جٲیز۔ اگر قمیٖض آسہِ زیٖٹھ، گۄڈو ہیوٚر پہم، اگر نہٕ کُنہِ ساتہٕ طاقت آسہِ پٲجامُک، اتھ قمیٖض منٛز تہِ یی نماز۔ فرماوان، 70 صحابہٕ صٲب ٲسۍ أسۍ نماز پران قمیٖض منٛزٕے یوت۔ یزار اننُک اوس نہٕ طاقت۔ منٛزٕ چھِ کٔرمٕژ امامت سانیو اسلافو، مستوراتو چھِ پٔتۍ کِنۍ کٔرمٕژ شکایت، أمِس امامس کٔرِو یزارُک انتظام۔ ییٚلہِ امام چھُ سجدٕ پٮ۪ٹھ تھوٚد وۄتھان، اَسہِ چھِ اچانک پٮ۪وان منٛزٕ أمۍ سٕنٛدِس پوشیدٕ مقامس کُن نظر۔ کتھ چھےٚ فکرِ تران؟ امامس تہِ اوس نہٕ یزار۔ یہِ کتھ چھنہٕ نٔو کینٛہہ۔ ییٚتہِ ٲسۍ برونٛٹھ ونان، چھپن کاٹہِ منٛز چھِ ییٚتہِ نماز پران ٲسۍ۔ تِمن ٲس قمیٖض زیٖٹھ پہم آسان، تِمن اوس نہٕ یزار برابر آسان لٲگِتھ۔ سانٮ۪ن اسلافن تہِ چھِ یہِ حالت گٔمٕژ۔ حضرت جابر ونان، 70 زانکھ بہٕ تِم، یِم اسہِ منٛز ٲسۍ قمیٖض منٛزٕے یوت نماز پران، قمیٖض ٲس زیٖٹھ، کۄٹھیو بۄن، کۄٹھیو بۄن، یزار اننُک اوس نہٕ طاقت۔ مگر گوٚبرۍ میٲنۍ، تِم ٲسیا کامیاب کِنہٕ أسۍ چھِ کامیاب؟ یِمن نہٕ یزار اننُک اوس طاقت، تِم گٔیا کامیاب کِنہٕ أسۍ چھِ کامیاب؟ اکھ گٔیاو تِم، بیٛاکھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرمان، بخاری شریف کے حوالے 5383 حدیث نمبر۔ 5383 حدیث نمبر چھُ۔ فرماوان، توفي النبي صلى الله عليه وسلم حين شبعنا من الأسودين۔ یوٚتام انتقال کوٚر محمد رسول اللہ، توٚتام ٲسۍ اکثر پننِس گرس منٛز شکم سیری کران الاسودان، دۄیو کرٛہنیو چیٖزو سۭتۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس گرس منٛز ٲس نہٕ برابر ژوٚٹ آسان کھٮ۪نہٕ خٲطرٕ۔ پتہٕ ٲسۍ زٕ کرٛہِنۍ زٕ چیٖز کھٮ۪وان۔ فرماوان ٲسۍ، التمر والماء۔ اکھ ٲسۍ کھٮ۪وان کھٔزٕر، بیٚیہِ ٲسۍ آب چٮ۪وان۔ أتھۍ پٮ۪ٹھ ٲسۍ گُزر بسر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، اتہِ اوس یِوان مسلمان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ، بخاری شریفُک حدیث مبارک، 4889، 4889 حدیث نمبر۔ ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ، أتى رجل يا رسول الله صلى الله عليه وسلم، فقال يا رسول الله صلى الله عليه وسلم، أصابني الجهد، أصابني الجهد۔ یا رسول اللہ صلی اللہ علیہ وسلم، بۄچھِ مورُس۔ صحابن تہِ ٲس نہٕ برابر غذا میلان۔ از چھُ اَسہِ سڑان گرن منٛز، وۄنۍ پھیوٗر اَسہِ سیُن، المارِ چھِ بٔرِتھ، فرج چھِ بٔرِتھ، اَسہِ چھِ یِم لاکر بٔرِتھ کمو چیٖزو سۭتۍ۔ مٮ۪وٕ چھُ سڑان سانٮ۪ن گرن منٛز، سڑان چھا؟ مٮ۪وٕ چھُ ہۄژان سانٮ۪ن گرن منٛز، سیُن چھُ پھیران سانٮ۪ن گرن منٛز۔ تیٖژ چھِ برکت کٔرمٕژ وٕنکٮ۪س رۄبِ کائناتن۔ مگر کمپیرزن کٔرِو، یِمن نہٕ دو وقت کی روٹی ٲس مہیا، تِم ٲسیا سرس کِنہٕ أسۍ چھِ سرس؟ تِم ٲسیا کامیاب کِنہٕ أسۍ چھِ کامیاب؟ یہِ چھُ صحابی یِوان، دوٚپُن، بہٕ چھُس ژوٚٹُس یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ کھیاوناونُک کٔرِو انتظام۔ فارسل الی نسائہ۔ گوٚبرۍ تھٲیزیو یاد، وقت ہیوٚتُن اختتام واتُن، بہٕ کرٕ مختصر۔ خۄفتن نماز ہیٚژٕن واتٕنۍ۔ فارسل الی نسائہ۔ پنُن اِلچی سوٗز پننٮ۪ن گرٕ واجنٮ۪ن کُن، سانٮ۪ن ماجن کُن، سٲنۍ روحٲنی مٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔژھِو میٲنِس گرس منٛز وٕچھِو کینٛژھا بۄچھِ ہوٚت کھیٚیِہوٗن۔ بۄچھِ ہوٚت؟ ییٚلہِ اِلچی گوٚو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فلم یجد عندہن شیئا۔ مےٚ کُن تھٲیزیو توجہ۔ فلم یجد عندہن شیئا۔ فرماوان اورٕ آیہِ میسیج، حجرن منٛز چھُنہٕ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ۔ تُہنٛدٮ۪ن حجرے مبارکن اندر چھُنہٕ کِہیٖنۍ، سٹور کِہیٖنۍ موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم وُچھ میٲنِس گرس منٛز چھُنہٕ کِہیٖنۍ، نَوَن حجرن اندر چھُنہٕ کِہیٖنۍ، 10 حجرن اندر چھُنہٕ کِہیٖنۍ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، الا رجل یضیفہ هذه اللیلۃ یرحمہ اللہ۔ چھا کانٛہہ یُس از ییٚمِس مہمانس کرِ مہمان نوٲزی، رحم کرِ ذاتِ پاکہِ حضرت اللہ۔ مسجد منٛز آسہِ کانٛہہ مہمان، أمِس ونو، أمِس کٔرِو مہمان نوٲزی۔ از دپن سٲری، ولہٕ حض سون، ولہٕ حض سون، ولہٕ حض سون۔ یٲری کٔرمٕژ سارنٕے پروردگارن پننہِ گرِ، کٔرنیو سارنٕے پننہِ ڈیرٕ سۭتۍ۔ فقام رجل من الانصار۔ اتہِ گٔے نہٕ سٲری کھڑا کینٛہہ، اتہِ گوٚو اکھ انصٲری مسلمان کھڑا۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، انا، بہٕ حض کرس مہمان نوٲزی۔ ییٚمۍ یہِ گرٕ نیوٗ، چو پتہ تٔمِس کیٛاہ اوس گرِ؟ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ توجہ۔ فرماوان، فذهب الی اہلہ۔ یہِ صحابی گوٚو پننہِ گرٕ واجنہِ نِش۔ دوٚپنس، فقال لامرأتہ ضیف رسول اللہ۔ یہِ گوٚو گۄڈٕنیتھٕے۔ مہمانس برونٛٹھ ژاو اندر، پننہِ گرٕ واجنہِ دوٚپُن، دوٚپنس، "ضیف رسول اللہ، از چھُس بہٕ نہٕ کُنُے زوٚن، از چھُ مےٚ سۭتۍ مہمان رسول صلی اللہ علیہ وسلم، لا تدخرہ شیئا، کِہِنۍ تھٲوزِ نہٕ المارِ منٛز، کِہِنۍ تھٲوزِ نہٕ لیٚجہِ منٛز، کِہِنۍ تھٲوزِ نہٕ کُنہِ جایہِ سٹور، سورُے أنۍزِ در خدمت مہمان۔" میانیو گوٚبرو، میانیو عزیزو، غور کٔرِو تُہۍ، بہٕ تہِ کرٕ غور، تُہۍ تہِ کٔرِو غور۔ واللہ ما عندی الا قوت الصبیۃ، واللہ ما عندی الا قوت الصبیۃ۔ اے میانہِ خاندار، اے میانہِ سرتاج، بہٕ کیٛاہ تھاوٕ گرِ کھٔٹِتھ، بہٕ کیٛاہ تھاوٕ سٹور؟ ییٚتہِ چھِ کینٛہہ تام کٔژ تام چیٖز، یِم چھِ بچن ہٕنٛدِ خٲطرٕ تھوڑا غذا موٗجوٗد، یہِ چھُ بچن ہٕنٛدِ خٲطرٕ میانہِ سردار۔ اسہِ دۄن بٲژن پوشی نہٕ سُہ، بچن گوٚژھ شکم سیری کرُن پروردگار۔ ییٚتہِ چھُ تھوڑا غذا بچومُت، تمہِ سۭتۍ ہیٚکن سٲنۍ بچہِ شکم سیر سپدِتھ تہٕ چانہِ تہٕ میانہِ خٲطرٕ چھُنہٕ، چانہِ تہٕ میانہِ خٲطرٕ چھُنہٕ۔ خاندار ووٚتھ وۄنۍ خاندارنہِ، دوٚپنس، ژےٚ چھُے تِم دۄہے تھوٚومُت عزت، مفہوٗم حض؟ از تہِ تھٲیزٮ۪م عزت۔ کُنہِ پٲٹھۍ بہلاوُکھ یِم، کُنہِ پٲٹھۍ دِکھ پھشا وشا یِمن بچن، یِم ساوُکھ فاقے، یِم ساوُکھ، بچہِ ساوُکھ فاقے۔ وۄنۍ ییٚلہِ ژٕ واتنایکھ یہِ کینٛژھا گرس منٛز چھُ، بہٕ آسہٕ مہمانس نِشی، بہٕ چھُس میزبان، مگر بیٛاکھ چیٖزا کٔرزِ، بیٛاکھ کٲم کٔرزِ، ییٚلہِ ژٕ واتنایکھ، ژونٛگ گژھِ کُنہِ طریٖقہٕ ژھٮ۪تہٕ گژھُن، ڈُپٹس وُپٹس دیٖزِ وڑا، یہِ ژونٛگ گژھِ ژھٮ۪تہٕ گژھُن۔ ییٖتِس کالس دُبارٕ ژونٛگ زالن، بہٕ کرے یتھ ٲسس، بہٕ کرے ٲسس آواز، زن تہِ چھُس بہٕ کینٛہہ تام کھٮ۪وان، زن چھُس بہٕ کینٛہہ تام۔ ییٚلہِ دُبارٕ ژونٛگ زالو، یہِ مہمان ونہِ، "ؤلِو أنِو تشریٖف، تُہۍ تہِ گٔژھِو غذاہس اندر شٲمِل۔" بہٕ ونس، ییٖتِس کالس ژونٛگ زولُکھ، مےٚ کوٚر تناوُل۔ اللہ، أمۍ سٕے چھِ ونان گرٕ واجہِ، أمۍ سٕے چھِ ونان۔ سانہِ گرٕ واجنہِ اگر یِژھ حالت گژھِ، کرٛوٚژھ ہٮ۪تھ لارِ، چونچہِ ہٮ۪تھ لارِ، زٕرپٲرۍ اَڑس آسو سٲری نژان، ہے، وۄنۍ اوٚن تٔمۍ مہمان سۭتۍ۔ ییٚتہِ نہٕ کِہیٖنۍ گرس اندر، بہٕ کیٛاہ دِمے ژےٚ تہٕ بہٕ کیٛاہ دِمہٕ مہمانس؟ مگر لگہا فرمان رسول صلی اللہ علیہ وسلم، تِمو فرموو، "الدنیا کلها متاع"، یہِ دُنیا چھُ پوٗنٛجی تہٕ سرمایہِ، مگر "وخیر متاع الدنیا المرأة الصالح"، دُنیاہس منٛز چھُ سُے أمیٖر ییٚمِس نیک گرٕ واجِنۍ کٔروٕ عطا ذاتِ پاکہِ حضرت اللہ، ییٚمِس نیک جوڑٕ کوٚروٕ عطا ذاتِ پاکہِ حضرت اللہ۔ یۄس پننِس خاوندس آسہِ دیٖن چٮ۪ن تہٕ ایٖمان چٮ۪ن کامٮ۪ن منٛز سادن۔ کھاشی ٹٮ۪نٛگ مسجد چھِ ضروٗرت، یہِ وَنہِ یورے خاوندس، ییٚمہِ رٮ۪تہٕ کرٕ بہٕ کم خرچہِ، رۄپیہِ 1000 دِ ژٕ کھاشی ٹٮ۪نٛگ مسجد۔ یہِ آسہِ یورے ونان أمِس۔ یہِ آسہِ نہٕ أمِس روشن، ژےٚ کیازِ دِتُتھ شِشتٕر کۄنہِ؟ ژےٚ کیازِ دِژٕتھ کھاشی ٹٮ۪نٛگ مسجدِ رۄپیہِ لچھ؟ ژےٚ کیازِ کوٚرُتھ باتھ روٗم تیار؟ ژےٚ کیازِ کٔرٕتھ لیٹرِن پوینٹ تیار؟ ژےٚ کیازِ دِژٕکھ الیکٹرکسٹی؟ ژےٚ کیازِ أنِتھ مایِک؟ ژےٚ کیازِ دِتُتھ دروازٕ؟ ژےٚ کیازِ دِژٕتھ دٲر؟ یہِ آسہِ نہٕ روشن، یہِ آسہِ نہٕ روشن کینٛہہ۔ خاندارنہِ کوٚر برابر یی۔ خاندارنہِ کوٚر، بچن تہِ دیُتُن پھش۔ گوٚبرو، ؤننکھ لوری کینٛژھا، ؤننکھ کینٛہہ کہانیا وہانیا تہٕ سٲیِن۔ بچہِ ییٚلہِ شۄنٛگۍ، وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ خاندار سٕنٛدِس حُکمس پٮ۪ٹھ، خاندار سٕنٛدِس حُکمس پٮ۪ٹھ کٔر أمۍ خاندارنہِ برابر عمل۔ چھو پتہ کیٛاہ عمل کٔر؟ ژونٛگ کوٚرُن ژھٮ۪تہٕ۔ ژونٛگ ییٚلہِ ژھٮ۪تہٕ کوٚرُن، امہِ پتہٕ ییٚلہِ مہمان شکم سیر گوٚو، یہِ کینٛژھا اوس گرس اندر تہٕ کھیوٚو مہمانن، ثم غدا الرجل على رسول الله صلی اللہ علیہ وسلم۔ صُبحن ییٚلہِ یہِ درٛاو در خدمت محمد رسول اللہ، کُس؟ انصٲری مُسلمان۔ صُبحن ییٚلہِ یہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال: لقد عجب الله عز وجل أو ضحك من فلان وفلانة۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس صحابیس ونان شیٚش، دپان چھِس، چھے پتہ کیٛاہ؟ لقد عجب اللہ عز وجل، آز کوٚر پروردگارن تعجب۔ اڑٮ۪ن روایتن اندر او ضحک، آز اوس پروردگار اسُن تراوان، یعنی خوشی ہُنٛد اظہار کران فلٲنۍ مردس تہٕ فلٲنۍ زنہِ پٮ۪ٹھ۔ یِم چھِ تِم مرد یِمو پنُن پان سوو فاقے، یِم چھِ تِم زنہِ یِمو پنُن پان سوو فاقے، مگر میزبٲنی کٔرٕکھ مہمان رسول صلی اللہ علیہ۔ اے میانہِ گوٚبرٕ، اے میانہِ یارٕ، گرٕ واجنہِ تہِ وَن شیٚش۔ دَپُس، وۄہَے سوٗزٕے پروردگارن تعریٖف کٔرِن چانہِ کردارٕچ تہٕ میانہِ کردارٕچ عرشہِ پٮ۪ٹھ۔ دوٚپُن، وَیُؤثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ مےٚ حض کٔرۍ مےٚ تِم سٲتھی عطا، مےٚ حض کٔرۍ مےٚ تِم یار عطا، مےٚ حض کٔرۍ مےٚ تِم تۄہہِ صحابی عطا، یِم پنُن پان چھِ آسان زانان ضروٗرت مند، مگر پنٕنۍ ضروٗرت چھِ مؤخر کران، چانٮ۪ن مہمانن چھِ میزبٲنی کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ کر ییٚلہِ ایمان اوسُکھ، ییٚلہِ عمل ٲسٕکھ، تیٚلہِ کٔرۍ کامیاب ذاتِ پاکہِ حضرت اللہ۔ اسہِ تہِ چھُ کامیٲبی ہُنٛد وعدٕ، مگر کر؟ اسہِ پوٚرُے یوت، مےٚ پوٚرُے یوت، مےٚ ووٚنُے یوت، ژےٚ بوٗزتھٕے یوت۔ ییٚلہِ اسہِ پریکٹیکل ہاونٕچ وٲرۍ وٲژ، ونن وول تہِ درٛاو کمزور، بوزن وٲلۍ تہِ درٛاے کمزور۔ نتہٕ چھُ وعدٕ کوٚرمُت ربن، وعد الله الذين آمنوا وعملوا الصالحات لهم مغفرة وأجر عظيم۔ سورہ مائدہ، آیت نمبر 9۔ وعد الله الذين آمنوا وعملوا الصالحات۔ وعدٕ کوٚرمُت ربِ کائناتن ایمان والٮ۪ن بیٚیہِ عملہِ والٮ۪ن، یا رسول اللہ صلی اللہ علیہ۔ کمیُک؟ لهم مغفرة وأجر عظيم۔ یِمنٕے ایمان والٮ۪ن کرے مغفرت، یِمنٕے دِمے بٔڑ مزوٗرۍ، ژٔڑ مزوٗرۍ، یا رسول اللہ صلی اللہ علیہ۔ مزوٗرِ یوت تہٕ مغفرتھٕے یوت نہٕ کینٛہہ۔ سورہ کہف ییٚلہِ پران، یِم مےٚ آیات زٕ کٔرۍ تۄہہِ برونٛہہ کنہِ تلاوت۔ رب فرماوان، إن الذين آمنوا وعملوا الصالحات، یِمو لوٗکو ایمان اوٚن، بیٚیہِ کٔرِکھ اعمال صالحات۔ رب فرماوان، لهم جنات تجري من تحتها الأنهار۔ تِہنٛدِ خٲطرٕ چھُ جنت، یتھ تٔلۍ تٔلۍ نہرٕ آسن پکان۔ یُتُے یوت نہٕ، كانت لهم جنات الفردوس نزلا۔ یِم ایمان انن پتہٕ دِین عملی طور ہٲیِتھ، أسۍ چھِ پزے ایماندار۔ تِمن آسہِ مہمان نوٲزی منٛز، تِم کرن ییٚتہِ میانہِ خٲطرٕ دُنیہکٮ۪ن مہمانن مہمان نوٲزی، بہٕ کرکھ جنتس منٛز مہمان نوٲزی۔ جنت آسہِ تِہنٛدِ خٲطرٕ تیار، خالدین فیہا، تِم روزن ہمیشہِ تٔتھۍ جنتس اندر۔ یُس جنت منٛگُن چھُ ژےٚ تہٕ مےٚ صُبحن تہٕ کٔژِ کٔژِ لٹہِ؟ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس فجر پٔرِتھ ترٛیٚیہِ لٹہِ منٛگن، یُس مغرب پٔرِتھ ترٛیٚیہِ لٹہِ منٛگن، یِتھ پٲٹھۍ یہِ مسجد اَسہِ بنٲو، یِمو اتھ منٛز شرکت کٔر، تِم چھِ سٲری ربس معلوم۔ بہٕ تِہُنٛد ناو ہٮ۪مہٕ یا نہ ہٮ۪مہٕ، البتہ یتھ محلس کرٕ بہٕ مبارک، پننٮ۪ن ذمہٕ دارن ہٕنٛدِ طرفہٕ سلام، تُہنٛدِس جذبس سلام، تُہنٛدِس سخاوتس سلام، تُہنٛدِس ایثارس سلام، تُہنٛدِس صبرس سلام، تُہنٛزِ برادری سلام، تُہنٛدِس خرچاونس سلام، تُہنٛدِس اخوتس سلام، تُہنٛدِس جماعت فرما بردٲری منٛز اننس سلام، تُہُنٛد پننٮ۪ن زِٹھٮ۪ن عزت تھاونس سلام۔ تۄہہِ یتھ تہِ سلام کرہو تہِ چھو کم۔ یُس تۄہہِ کردار ہووُ، سُہ چھُ تھٮ۪کُن لایق، سُہ چھُ قابلِ افتخار، سُہ چھُ قابلِ دید، سُہ چھُ قابلِ مبارک۔ اللہ تعالیٰ کٔرنو تمیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ مگر میانیو عزیزو، مسجد چھِ امہِ خٲطرٕ، وۄنۍ گژھِ سانہِ زندگی منٛز بدلاو یُن۔ یور یِنہٕ وٲلۍ گژھن گژھٕنۍ مُتٲثر۔ یہِ چھِ دیندارن ہٕنٛز بستی، یہِ چھِ دین پسندن ہٕنٛز بستی، یہِ چھِ با اخلاق اِنسانن ہٕنٛز بستی۔ وۄنۍ گٔژھِو نہٕ تُہۍ سلام پھِرتھٕے یوت نٮ۪بر نیرٕنۍ۔ وۄنۍ گٔژھِو تُہۍ سلام پھِرنہٕ پتہٕ 10 مِنٹن رُکٕنۍ۔ صُبحن شامن گٔژھِو تُہۍ ذِکِر کرٕنۍ، دۄہلہِ گٔژھِو تُہۍ ذِکِر کرٕنۍ۔ اگر نہٕ کِہیٖنۍ آسہِ یاد، یوٚتام یاد گژھِ، توٚتام گٔژھِو آیت الکرسی پرٕنۍ، توٚتام گٔژھِو سبحان اللہ 33 لٹہِ پرٕنۍ، توٚتام گٔژھِو الحمدللہ 33 لٹہِ پرٕنۍ، توٚتام گٔژھِو اللہ اکبر 33 لٹہِ پرٕنۍ، توٚتام گٔژھِو صُبحن تہٕ شامن کم از کم 10 10 لٹہِ پرٕنۍ درود ابراہیم۔ صُبحن گژھِ ترٛیٚیہِ لٹہِ منٛگُن رۄبس، شامن گژھِ ترٛیٚیہِ لٹہِ منٛگُن رۄبس، اللهم إني أسألك الجنة وأعوذ بك من النار، ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ اللهم إني أسألك الجنة وأعوذ بك من النار۔ وۄنۍ پوٚر مےٚ، وۄنۍ پرٕ بہٕ ترٛیٚیِمہِ لٹہِ تہِ، اللهم إني أسألك الجنة وأعوذ بك من۔ ییٚلہِ تُہۍ یہِ وظیفہٕ تھٲیِو جٲری، یاد تھٲیزیو، تُہۍ چھِو زٔمیٖنَس پٮ۪ٹھ منٛگان، اللهم إني أسألك الجنة وأعوذ بك من النار۔ جنتس چھُ دِوان زُبان پروردگار۔ کٔمِس دِوان زُبان؟ جہنمس تہِ دِوان زُبان پروردگار۔ ژٕ چھَس منٛگان، پروردگار، مےٚ کر جنت عطا۔ جنت چھُ چانہِ بدل منٛگان، اللهم أدخله الجنة۔ اللہ اکبر۔ یُس نہٕ پرِ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ منٛگہِ؟ وٕچھ، مسجد کمہِ خٲطرٕ چھِ بناونہٕ؟ ژٕ چھُکھ مسجد منٛز، خاشی ٹنگ مسجد ابراہیم جامع اہل حدیثس منٛز ترٛیٚیہِ لٹہِ منٛگان، اللهم إني أسألك الجنة۔ جنتس چھِ یِوان زُبان، سُہ چھُ ونان پروردگارس، اللهم أدخله الجنة۔ پروردگار، ییٚمۍ ترٛیٚیہِ لٹہِ مونٛگُے فجر پٔرِتھ، مغرب پٔرِتھ، یہِ بندٕ کرُن جنتس اندر دٲخل۔ ژےٚ موٚنگتھس ترٛیٚیہِ لٹہِ جہنم نِش نجات۔ جہنمس چھِ یِوان زُبان، سُہ چھُ منٛگان، اللهم أجره من النار، اللهم أجره من النار۔ پروردگارا، یہِ بندٕ پنُن، ییٚمۍ ترٛیٚیہِ لٹہِ موٚنگُے جہنم نِش نجات، یہِ بچٲیزٮ۪ن از نارِ، یہِ بچٲیزٮ۪ن از نارِ۔ میانیو عزیزو، میانیو شفیقو، مسجد بناونس مبارک۔ وۄنۍ کٔرِو دروسن ہُنٛد اہتمام، وۄنۍ کٔرِو ذِکرِ ہُنٛد اہتمام، وۄنۍ دِیِو ہٲیِتھ، أسۍ ہسا چھِ الحمدللہ با ادب، با اخلاق۔ یتھ مسجد شریفس چھِ وٕنکیٚنس تہِ الحمدللہ واریاہ معاونت کرن وٲلۍ۔ اگر وٕنکیٚنس تہِ کانٛہہ یژھٮ۪س کرُن، أسۍ چھِنہٕ اجتماع امہِ خٲطرٕ کران چندٕ خٲطرٕ۔ البتہ اگر یژھان آسہِ کانٛہہ اتھ بارس اندر رۄپیس 500، رۄپیس 1000، گۄڈٕ کرو پننہِ چندٕ پٮ۪ٹھ شروع۔ میٲنۍ تہِ گٔے 500، تُہنٛدۍ تہِ گٔے 500 500، کانٛہہ دی 100، کانٛہہ دی 200، کانٛہہ دی 20، کانٛہہ دی 50، کانٛہہ دی 100، ییٚمِس یہِ طاقت آسہِ۔ تُہُنٛد 10 رۄپیہِ چھِ بیٚیہِ سٕنٛدِس کرورس برابر۔ یِم چھِ جوانٕے یوت ییٚتھٮ۪نس، یِمن نِش چھِ عیب گژھان، شرم گژھان مےٚ پنُن دامن پھٔہلاوُن، کیازِ یِم چھِ پانہٕ ؤنۍ ڈِپینڈنٹ، یِمن چھِ پانہٕ ؤنۍ مٲلۍ سٕنٛز رۄپیہِ 10 لگان ضروٗرت، یِمن چھنہٕ منٛزٕ کِراے آسان اجتماع خٲطرٕ، یِم چھِ منٛزٕ کٲنٛسہِ ہٕنٛدِ سوارِ پٮ۪ٹھ یِوان شوق ذوق ٲسِتھ اجتماعس۔ یِہُنٛد یُنُے چھُ سانہِ خٲطرٕ مبارک، تُہُنٛد یُن چھُ سانہِ خٲطرٕ عزت تہٕ وقار، تُہُنٛد یُن چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ شرف۔ اللہ تعالیٰ بنایوٕ تُہۍ بٔڑۍ بٔڑۍ افسر انشاءاللہ۔ انشاءاللہ یِمن میانٮ۪ن گوٚبرن چھُ کمپیٹیٹو ایگزامس منٛز کوالیفاے گژھُن، یِمن کرِ انشاءاللہ العزیز بوٚڑ افسر پیش ربِ کائنات۔ پتہٕ بناین یِم اکھ اکھ مسجد پانے۔ کٔرِو أزۍ وعدٕ، ییٚلہِ تُہۍ افسر بٔنِو، پتہٕ بنٲیِو تُہۍ اکھ اکھ مسجد، اکھ اکھ درسگاہ پانے انشاءاللہ۔ انشاءاللہ۔ یاد تھٲیزیو، أکۍ امیرن اوس کوٚرمُت پننہِ جایہِ وعدٕ، دوٚپمُت اوسُن، اگر زِندٕ تھووُس پروردگارن، مےٚ چھِ پننہِ زندگی منٛز شوق 100 مسجد بناونس۔ بہٕ اوسُس بوزان، اللہ تعالیٰ کٔرنس یٲری تہٕ یاوری، 51 مسجد بناونس منٛز چھُ گوٚمُت کامیاب۔ کۭژاہ؟ 100 مسجد بناونُک اوسُن کوٚرمُت رۄبس سۭتۍ وعدٕ۔ 51 مسجد بناونُک دیُتُس توفیق ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کٔژ چھِ باقٕے؟ 51۔ وۄنۍ کٔژ چھِ باقٕے؟ 51۔ تُہۍ مہٕ تھٲیِو 100، تُہۍ تھٲیِو اَکٲے اَکٲے۔ ییٚلہِ تُہۍ أزۍ کٔرِو وعدٕ، ییٚلہِ مےٚ تُہۍ وعدٕ کٔرِو، اَتے پٮ۪ٹھ لاگہِ وۄنۍ اجر دیُن پروردگار۔ اگر امہِ برونٛٹھٕے آسہِ موت تھوٚومُت پروردگارن، یہِ کیٛاہ پتہ چھِ؟ مگر نیتس پٮ۪ٹھ دِیِو۔ پگاہ ییٚلہِ تُہۍ انشاءاللہ محشرس منٛز ؤتھِو، پننِس نامہ اعمالس دِیِو نظرہ، اتہِ آسہِ مسجدِ ہُنٛد ثواب، اتہِ آسہِ مسجدِ ہُنٛد۔ لہذا تُہۍ چھِو خۄش قسمت، یِمو یتھ دٲر دِژ، یِمو یتھ دروازٕ دیُت، دِل کوٚروٕ سون خۄش۔ خۄش کٔرِنو تُہنٛدِس عیالس، خۄش کٔرِن تُہنٛدِس محلس پروردگار، خۄش کٔرِن تُہنٛزِ بستی پروردگار، یِمو اتھ اندر بڑھ چڑھ کر حصہٕ چھُ نیومُت۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے، چاہے تِم غلام قادر صٲب چھِ، چاہے تِم ارشاد احمد بٹ صٲب چھِ، چاہے تِم پرویز احمد راز صٲب چھِ، محمد عباس راز صٲب چھِ، محمد یوسف بٹ صٲب چھِ، یِمن سارنٕے، امہِ بغٲر یِم یِمن پتہٕ پتہٕ ٲسۍ، یِم پنٕنۍ گوٚبٕرۍ، پنٕنۍ یار، پنٕنۍ دوست، پنٕنۍ ہمساے، پنٕنۍ شفیق تہٕ رفیق، تِمن سارنٕے ولِن عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، دعائے شفا فرحت مظفر شیخ، پروردگارا کرُس أمِس شفائے کاملہ عطا، شفائے عاجلہ عطا، دعائے مغفرت والد نسبتی شبیر احمد وگے، پروردگارا جنت الفردوسس اندر کرُس جاے، باقی امواتن سان، میانٮ۪ن تہٕ تُہنٛدٮ۪ن امواتن سان۔ عبدالکبیر صاحب کے لیے دعائے شفا، پروردگارا کرُس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، باقی تمام بیمارن سان۔ اللہ تعالیٰ کٔرنو دُنیا تہِ آباد، آخرت تہِ آباد، یہِ مسجد آباد کرن والٮ۪ن اندر، باقی مساجد آباد کرن والٮ۪ن، یۄس اسہِ ام المساجد چھِ ییٚتہِ جامع بسم اللہ، تتھ آباد کرن والٮ۪ن، تِہنٛدۍ خانہٕ کٔرِن پروردگار آباد۔ یِم وٕنکیٚنس واتان چھِس، وٲتِن تِہنٛدِس عیالس تہِ پروردگار۔ سۄ مسجد تہِ چھِ اولین مسجدن منٛز، تتھ ونو أسۍ أزکہِ پتہٕ ام المساجد۔ کیٛاہ ونوس؟ ام المساجد۔ سۄ چھِ یِمن تمام مساجدن ہٕنٛز موج، یۄس موج اسہِ وٕنکیٚنس چھِ الحمدللہ آن شان، بان شان، شان سٲنۍ الحمدللہ۔ سۄ چھِ وٕنکیٚنس تہِ پنٕنۍ کٲم کران، یہِ مسجد تہِ پننہِ کامہِ کران۔ تہٕ مگر یاد تھٲیزیو میٲنۍ گوٚبٕرۍ تہٕ عزیز، کُنہِ بستی منٛز گژھِ نہٕ مسجد بنٕنۍ باعث نزاع کینٛہہ۔ یعنی ییٚلہِ اکھ بستی مسجد چھِ بناوان، بیٚیِس بستی گژھِ خوشی گژھٕنۍ، بیٛاکھ بستی گژھِ نہٕ کُنہِ صوٗرتس اندر کمزوری ہاوٕنۍ، بلکہِ سارنٕے مسجدن ہُنٛد گژھِ اکھ یونین اکھ آسٕنۍ۔ أسۍ گژھو یتھ مسجد آسہِ اجتماع، تمام یِم زن انتظامیہ، یِم گژھن یِنۍ باقی مساجدن ہٕنٛدۍ یور، باقی مساجدن منٛز آسہِ اجتماع، أسۍ گژھو بڑھ چڑھ کر حصہٕ نِنۍ انشاءاللہ۔ کیازِ؟ ییٖتیٛاہ ژٲنٛگۍ تہٕ تیوٗتاہ، ییٖتیٛاہ ژٲنٛگۍ تہٕ تیوٗتاہ۔ اکھ زمانہٕ اوس ییٚلہِ أسۍ ونان ٲسۍ، کُنہِ جایہِ آسہِ نا اسہِ بیہنہٕ جایا۔ از دِژ رب العالمینن ییٖژ وسعت۔ یہِ چھُ تُہُنٛد اخلاص، یہِ چھُ تُہُنٛد اخلاق، یہِ چھُ تُہُنٛد کردار، یہِ چھُ تُہُنٛد عظمت یۄس ربن تۄہہِ عطا چھو کٔرمٕژ۔ میون دل چھُ سٮ۪ٹھاہ خۄش، اگر نہٕ بہٕ یوٚتھنس منٛز چھُس ہٮ۪کان وٲتِتھ تہِ، مگر تمہِ پتہٕ تہِ چھُ میون دل خۄش کہِ اللہ تعالیٰ ہن دیُت اسہِ سُہ بہار ییٚمِکۍ أسۍ متمنی ٲسۍ، ییٚمِکۍ أسۍ متلاشی ٲسۍ۔ اتھ اندر چھُ سانہِ کھۄتہٕ زیادٕ تُہُنٛدُے کردار۔ اللہ تعالیٰ کٔرنو یہِ کردار پننہِ دربار قبول، امیُک خیر کٔرنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ رب العالمین کٔرِن تۄہہِ سارنٕے طلبہن کامیاب، طالباتن کامیاب، یِم شامل امتحان سپٕدمٕتۍ تِمن کامیاب، یِم وۄنۍ سپدن میٲنۍ گوٚبٕرۍ، یِمن کٔرِن کامیاب و کامران۔ تۄہہِ میانٮ۪ن گوٚبرن سان، میانٮ۪ن کورٮ۪ن سان، اللہ تعالیٰ کٔرِن ییٚمہِ بستی ہٕنٛدٮ۪ن امواتن مغفرت، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا، رب العالمین کٔرِن دوٗر دراز علاقو پٮ۪ٹھ یِنہٕ والٮ۪ن ہٕنٛدۍ قدم قبول۔ اللہ تعالیٰ کٔرنو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ مٲلِس ماجہِ ؤلنو عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ رب العالمین ہٲونو اولادن ہُنٛد بہار، رب العالمین ہٲونو نۄشن کورٮ۪ن ہُنٛد بہار، رب العالمین ہٲونو ذُریتُک بہار۔ رب العالمین کٔرنو غمو تہٕ ہمو نِش آزاد، پریشٲنیو نِش آزاد۔ رب تھٲونو خۄش تہٕ خۄشحال، رب العالمین تھٲونو خۄش تہٕ خۄشحال۔ رب کٔرنو أزۍ غمن رسیٖد، پریشٲنین رسیٖد۔ رب العالمین تھٲونو پننہِ دستگیری اندر، پننِس کرمس اندر۔ نرِ مزوٗرن کٔرنو یٲری، نرِ مزوٗرن کٔرنو یٲری، نرِ مزوٗرن کٔرنو یٲری، تاجر پیشن کٔرنو یٲری، عیال بارن کٔرنو یٲری۔ اللہ تعالیٰ کٔرنو نان گارن یٲری، زمیٖندارن کٔرنو یٲری۔ یِم گوٚبٕرۍ لیکھِتھ، گوٚبٕرۍ میٲنۍ پٔرِتھ لیکھِتھ بے روزگار، کٔرنو رُت روزگار عطا، کٔرنو حلال روزی عطا، کٔرنو اللہ تعالیٰ پننہِ ڈیرٕ سیر، تھٲونو ہمیشہِ دِنہٕ والٮ۪ن اندر، تھٲونو ہمیشہِ دِنہٕ والٮ۪ن اندر، پیٚٹھمہِ اتھٕ والٮ۪ن اندر، سانٮ۪ن ذمہٕ دارن سان، مےٚ سان، تۄہہِ سان۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.